بہٕ وَنہٕ تۄہہِ تی فرمو رسول کریم۔ ؤنِو سٲری صلی اللہ علیہ۔ حکیم بن معاویہ چھُ روایت کران، شخص اکھ آو، عن أبيه أن رجلا سأل النبي، شخص اکھ آو در خدمت رسول صلی اللہ علیہ وسلم۔ سوال اکھ کوٚرُن رسول کریم صلی اللہ علیہ وسلم، ما حق المرأة على الزوج؟ یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، أمِس خاندارس پٮ۪ٹھ کم حق چھِ گرٕ واجنہِ؟ خاندار سٕنٛدی حق، خاندار سٕنٛدی حق ما چھِ گرٕ واجنہِ پٮ۪ٹھ؟ گرٕ واجنہِ ہٕنٛدۍ حقوٗق تہِ چھِ خاندارس، یِم تہِ چھِ ادا کرٕنۍ۔ أمۍ ییٚلہِ عرض کوٚر، دوٚپُن، یا رسول اللہ، گرٕ واجنہِ ہٕنٛدۍ کم حق چھِ کس پٮ۪ٹھ؟ خاندارس پٮ۪ٹھ۔ حضور اکرم صلی اللہ علیہ وسلم فرمو، قال أن يطعمها إذا طعم۔ یہِ چھُوا سٲری؟ قال أن يطعمها إذا طعم۔ فرمونکھ، وَلہٕ باونو، گرٕ واجنہِ ہٕنٛدۍ، خاندارنہِ ہٕنٛدۍ کم حق چھِ خاندارس پٮ۪ٹھ؟ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ؟ فرموکھ، یہِ پانس کھیٚیہِ، تی گژھِ گرٕ۔ یہِ پانس کھیٚیہِ۔ اگر بازر درٛاو پلاو کھیٚنہِ، أمِس پلاو منٛز گژھِ حض خاندارِنۍ تہِ یاد روزٕنۍ۔ سبحان اللہ۔ بے شک۔ شریک حیات گوٚو کیٛاہ؟ حیات کیٛاہ حض گوٚو؟ اللہ اکبر۔ یہِ چھُ توٚتامَتھ شریک حیات، یوٚتام اِنسانس حیٲتی چھِ، یوٚتام زِندٕ چھُ، توٚتامَتھ چھُ یہِ شریک حیات۔ سبحان اللہ۔ شریک چھُ حیٲتی۔ اللہ اکبر۔ اوے فرمو رسول پاک صلی اللہ علیہ وسلم، فرمو، گرٕ واجنہِ حق چھُ أمِس خاندارس پٮ۪ٹھ، یہِ خاندار پانس کھیٚیہِ، تہِ گژھِ گرٕ واجنہِ تہِ۔ بازر درٛاو، کڑٕ پھٔلۍ کھیٚن، اَتہِ گژھِ یاد پنٕنۍ خاندارِنۍ تہِ روزٕنۍ۔ پلاو کھیوٚن کُنہِ جایہِ، اَتہِ گژھٮ۪س گرٕ واجنہِ تہِ یاد روزٕنۍ۔ ہے، مےٚ کُن چھُوا سٲری؟ کُنہِ جایہِ کانٛہہ تیُتھ نعمت ہا کھیٚن، اَتہِ گژھٮ۪س گرٕ واجنہِ تہِ یاد روزٕنۍ۔ وأن يكسوها إذا اكتسى۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرموکھ، یہِ لاگُن پانس پسند کرِ، تہِ لاگُن گژھِ گرٕ واجنہِ ہٕنٛدِ خٲطرٕ تہِ پسند کرُن۔ سبحان اللہ۔ یہِ پانس پسند کرِ لاگُن، تہِ گژھِ پسند کرُن لاگُن کٔمِس تہِ؟ گرٕ واجنہِ خٲطرٕ تہِ۔ ولا يضرب الوجه۔ بیٛاکھ چیٖز گژھٮ۪س آسُن، یہِ گژھِ نہٕ پننہِ خاندارنہِ ہٕنٛدِس رویس پٮ۪ٹھ زل لاگُن۔ بے شک۔ یہِ گژھِ نہٕ پننہِ خاندارنہِ ہٕنٛدِس رویس زانٛہہ تھپیڑ ترٛاوَن وول آسُن۔ یہِ ما چھُ حق گرٕ واجٮ۪ن ہٕنٛدۍ؟ یہِ نا پننٮ۪ن گرٕ واجٮ۪ن ہٕنٛدِس رویس لٲیِو، یہِ نا پننٮ۪ن گرٕ واجٮ۪ن ہٕنٛدِس رویس پٮ۪ٹھ زانٛہہ اَتھٕ تُلِو۔ اہن حض، ٹاٹھۍ نبی تیٚلہِ دوٚپُن، ولا يقبح ولا يهجر إلا في البيت۔ تُہۍ چھا مےٚ کُن سٲری؟ رسول اکرم صلی اللہ علیہ وسلم فرمو، ولا يقبح۔ فرموکھ، پننٮ۪ن گرٕ واجٮ۪ن مہٕ ؤنِو بُرٕ۔ پننٮ۪ن گرٕ واجٮ۪ن مہٕ ؤنِو بُرٕ کینٛہہ۔ ولا يجهر إلا في البيت۔ لڑٲے مہٕ ژھٕنِو پننٮ۪ن گرٕ واجٮ۪ن سۭتۍ، بلکہِ ولا يجهر ولا يهجر إلا في البيت۔ اللہ اکبر۔ ییٚلہِ پانہٕ گرِ نٮ۪بر ٲسِو نیران کُنہِ جایہِ سفر کرنہٕ خٲطرٕ، یِم گرٕ واجنہِ ٲسۍ نہٕ تنہِ تنہا۔ کلام رسول اکرم صلی اللہ علیہ وسلم۔ سبحان اللہ، سبحان اللہ۔ اوے فرمو رسول اکرم، ونہٕ بہٕ مۄختصرن پٮ۪ٹھ، اتہِ فرموکھ یہِ تہِ، أمِس گرٕ واجہِ ہٕنٛدۍ چھِ یِم تہِ حقوٗق أمِس خاندارس پٮ۪ٹھ۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ حض؟ دوٚپُن، گرِ نٮ۪بر نہٕ کینٛہہ، وارِ منٛز تہِ گژھِ خاندارِنۍ، گُہہِ پٔتۍ تہِ تیٚلہِ خاندارِنۍ، مرد آسہِ پکان پتہٕ پتہٕ، أمِس منِسٹر سٕنٛدۍ پٲٹھۍ، نہ، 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 نہ۔ یہِ خاندار تہِ گژھِ نیٚبرِم کٲم سنبھالُن۔ یاد گژھِ تھاوُن، ییٚمہِ ساتہٕ رسول کریٖمن نکاح کوٚر صلی اللہ علیہ وسلم، حضرت فاطمہ الزہرا کس سۭتۍ؟ حضرت علی المرتضیٰ کرم نکاح گوٚو، علی المرتضیٰ تہِ آیہِ تہٕ فاطمہ الزہرا تہِ آیہِ رضی اللہ عنہا۔ ہا، مےٚ کُن چھُوا؟ دوٚپُکھ، ٹاٹھہِ نبی فاطمہ الزہرا ؤژھ رضی اللہ عنہا، دوٚپُن، میانہِ محبوب باب صٲب، بہٕ کۄس کٲم کرٕ؟ علی المرتضیٰ کۄس کٲم کرِ؟ رسول پاک فرمٲیِس، گرِ اندر یۄس کٲم چھِ، سۄ کرِ فاطمہ الزہرا، گرِ نٮ۪بر یۄس کٲم چھِ، سُہ کرِ علی۔ یہِ چھُوا سٲری؟ وۄنۍ ما چھِ خاندارنی ہور نظر تھاوٕنۍ؟ وۄنۍ ما چھِ لونڈی خاندارنی بناوٕنۍ؟ وۄنۍ ما چھِ یہِ غلام بناوٕنۍ؟ ہُہ دانہِ بِہُر تہِ بناو أمۍ سٕے، تھل تہِ رُوناوُن یِہوٚے، ژوٗنٛٹھۍ تہِ دیاوناوہون یِہوٚے، باقٕے گوٚو ییٚتہِ اَسہِ باغس منٛز گُڈٲے کرناوٕنۍ، سُہ تہِ کرناوہون یِہوٚے، ہُہ تہِ کرناوہون یِہوٚے۔ نہ، نہ، بہتریٖن خاندار چھُ سُہ، یُس أمِس خاندارنہِ ہٕنٛدِس اَتھس، أمِس، یہِ چھُ کٲم کران اَتھ سۭتۍ تُلٮ۪س تہٕ ساڑٮ۪س۔ أمِس چھُ روز خدا تہٕ خداے سُنٛد رسول۔ قسم۔ اَمہِ پتہٕ کیٛاہ فرمووُکھ صلی اللہ علیہ وسلم؟ اللہ اکبر۔ فرمووُکھ، ہو، یہِ تہِ آسہِ زیادٕ۔ اہن حض، ٹاٹھۍ نبی۔ فرمووُکھ، نمازن ہٕنٛدۍ، روزن ہٕنٛدۍ احکام، مسلہٕ مسٲیِل گژھِ أمِس خاندارس چھُ حق یہِ گرٕ واجِنۍ ہیٚچھناوٕنۍ۔ ہے خاندارنہِ بنہِ، اگر نہٕ آب آسہِ، أمِس گرٕ واجِنہِ منٛز چھُ کُنہِ جایہِ کانٛہہ تیُتھ تکلیٖف، أمِس چھُ ہیٚچھناوُن تیمم چھُ خاندارنہِ ییٚمہِ آیہِ چھُ کَرُن، غسل چھُ ییٚمہِ آیہِ کَرُن، غسلس منٛز چھِ فرض ترٛےٚ، یِم چھِ ییٚمہِ آیہِ ادا کَرٕنۍ۔ خبر تُہۍ چھا مےٚ کُن سٲری؟ وضوٗ چھُ کَرُن، وضوٗوَس منٛز چھِ فرض ژور، یِم چھِ ییٚمہِ آیہِ ادا کَرٕنۍ، ییٚمہِ آیہِ چھُ وضوٗ کَرُن، ییٚمہِ آیہِ چھُ غسل کَرُن، ییٚمہِ آیہِ چھِ کنٛگَے والٕنۍ، ییٚمہِ آیہِ چھُ مستَس آب ترٛاوُن۔ مےٚ کُن چھِوا سٲری؟ اگر مَس بۄن چھُ، لوٚٹ چھُ چِرٕ گٔنٛڈِتھ، کَمہِ آیہِ چھُ کھولُن، سورُے چھا کھولُن، اوٚڑُے چھا کھولُن؟ یہِ چھُنا بیان آمُت کرنہٕ؟ یِم مسلہٕ حق بنیومُت خاندارس کہِ یِم مسلہٕ پنٕنۍ گرٕ واجِنۍ۔ تُہۍ چھا مےٚ کُن سٲری؟ یِم چیٖز أنِو پانس تام، تُہۍ چھِو گرس منٛز روزِ پانے کنٹرول۔ فتنہٕ فساد گژھن نہٕ کینٛہہ۔ ییٚلہِ موج تہِ آسہِ دیٖندار، خانداری تہِ آسہِ دیٖندار، جھگڑٕ وۄتھِ نا؟ فتنہٕ وۄتھِ نا؟ ییٚلہِ خاندار تہِ آسہِ دیٖندار، مول تہِ آسہِ دیٖندار، نہ بِذٲتی گٔے أسۍ دیٖنہٕ نِش دوٗر، ییٚمِچ اَسہِ یعنی تذکر، ییٚمِچ اَسہِ یعنی تعلیٖم دِژ رسول اکرم صلی اللہ علیہ وسلم۔ أمِس خاندارس، بیٛاکھ حق چھُ أمِس خاندارس، یہِ گژھِ پننہِ گرٕ واجنہِ حلال کھیاوُن۔ یہِ گژھِ پننہِ گرٕ واجہِ حلال کھیاوُن، حرام گژھِ نہٕ کھیاوُن کینٛہہ۔ کیازِ اگر أمِس گرٕ واجہِ ہٕنٛدِس یعنی اَتھ نفسس غذا حرام پیوٚو، فرمووُکھ حلال یعنی حرامس پٮ۪ٹھ پان پکناون وول، کھٮ۪ون وول گژھِ نہٕ جنتس دٲخل کینٛہہ، یہِ واتہِ سیوٚدُے از نارِ جہنم۔ اور اَمہِ پتہٕ فرمووُکھ بیٛاکھ چیٖز، أمِس خاندارس چھُ حق بنان، یہِ کرِ نہٕ پننہِ گرٕ واجنہِ ظُلم کینٛہہ، بلکہِ یہِ تہِ فرمووُکھ علماء کرامو، فرمووُکھ اگر کہِ یہِ گرٕ واجِنۍ کُنہِ ساتہٕ تیزِ تہِ، یَتھ منٛز چھُ عٲلمٕے، مےٚ چھَنہٕ یِمن وَننٕچ ضروٗرت کینٛہہ، ہو سکتا ہے، مگر کیازِ علماء چھِ عام ونان بار بار دپان، ہے، یہِ گرٕ واجِنۍ، یہِ خاتوٗن چھِ آمٕژ حج لڑکانہِ تل پٲدٕ، حج لڑکانہِ بناونہٕ، مےٚ کُن چھُوا؟ اگر اتھ کوٗشِش کرو سیوٚد کرنٕچ، یہِ پھٕٹہِ، لہذا یہِ پھیرِ نہٕ برابر۔ اتھ کیٛاہ چھُ وۄنۍ کرُن؟ اوے فرمو علماء، اگر یہِ کُنہِ ساتہٕ وۄنۍ تیزر تہِ کرِ، ژٕ کٔرۍ زِ کٲم، کانٛہہ پرواے چھُنہٕ، ژٕ تہِ کٔرۍ زِ پانے تھوڑا بہت، ندامتس منٛزٕے بِہزِ، یہِ شیہلہِ پانے، أمِس گژھِ ندامت پانے۔ لڑٲے گٔے نا ختم، جھگڑٕ گوٚو نا ختم، کنٹرول ییٚلہِ خاندارس آسہِ، گوٚو پریشٲنی مۄکلے تی۔ اہن حض ٹاٹھۍ نبی، اہن حض بیٚیہِ فرمووُکھ، ییٚمہِ ساتہٕ یہِ گرٕ واجِنۍ بٮ۪مار گژھِ، ییٚمہِ ساتہٕ یہِ گرٕ واجِنۍ، یہِ ما چھُ خاندار گوٚو بٮ۪مار، أمِس چھِ گرٕ واجِنۍ بتہٕ میوٚٹھ تہِ اَنان أتھٕے، چایہِ دام تہِ اَنان أتھٕے، یہِ تیل وڑِ ہن تہِ أتھٕے، گِردٕ ہن تہِ أتھٕے، سورُے نعمت کوٚتن واتان؟ بسترس منٛزٕے۔ دپان خاندار چھُ بٮ۪مار۔ فرمووُکھ، ییٚمہِ ساتہٕ یہِ گرٕ واجِنۍ تہِ وۄنۍ بٮ۪مار پیٚیہِ، خاندارس چھُ حق بنان أمِس گرٕ واجہِ ہٕنٛز ذمہ دٲری کرٕنۍ، أمۍ سٕنٛز یِمن دۄہن خدمت کرٕنۍ، أمِس چایہِ داما نیُن۔ ہاں، اگر وۄنۍ رَنُن، کانٛہہ پرواے چھُنہٕ۔ اگر وۄنۍ آب بالٹی تہِ پیٚیہِ اَنٕنۍ ییٚمہِ ساتہٕ، پرواے چھُنہٕ کینٛہہ۔ ہے، یِتھ پٲٹھۍ ہُمۍ سٕنٛدۍ ہُمِس حق چھِ، تِتھ پٲٹھۍ چھِ خاندارس تہِ حق۔ اَمہِ ساتہٕ چھُنہٕ دَپُن، ہے، وۄتھ سا لَتو سۭتۍ گِنٛدو چھِلہٕ، وۄتھ سا گژھ مالِیُن، وۄتھ سا کر ہُہ۔ نہ، نہ، فرمووُکھ، ییٚمہِ ساتہٕ أمِس خاندار یہِ چایہِ کپ اوٚتن یی، أمِس گرٕ واجہِ تہِ باسہِ، اہن سا، بے شک چھُ أمِس میٲنِس خاندارس بے شک مےٚ سۭتۍ دِلی لگاو۔ گژھا کِنہٕ نہٕ؟ یِم چیٖز دِتۍ نا رسول اکرم صلی اللہ علیہ وسلم۔ اوے فرمو حضرت ابو ہریرہ، ژیر ما کر۔ ابو ہریرہ چھِ روایت کران، بہٕ چھُس تۄہہِ مۄختصر مٔٹۍ مٔٹۍ الفاظ ونان۔ رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، دینار انفقتہ فی سبیل اللہ۔ فرمووُکھ، میانیو صحابو، اکھ دینار گٔے، ہاں، اکھ دینار گٔے، اکھ رۄپے گٔے سۄ، یۄس تۄہہِ رضایہِ اللہ چھُو خرٕچ کران۔ چھِنا کران؟ صدقہٕ دِوان، زکوٰۃ دِوان، خیرات کران۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُو تُہۍ فی سبیل اللہ خرٕچ، رضایہِ اللہ خرٕچ کران۔ ودینار انفقتہ فی رقبۃ، بیٛاکھ دینار گٔے سۄ، یۄس تُہۍ غلامس پٮ۪ٹھ چھُو خرٕچ کران۔ اکھ چھُو تُہۍ کران فی سبیل اللہ خرٕچ، بیٛاکھ چھُو تُہۍ خرٕچ کران، أمِس نوکرس پٮ۪ٹھ خرٕچ کران۔ ودینار تصدقت بہ علی مسکین، بیٛاکھ دینار گٔے سۄ، یۄس تُہۍ کٲنٛسہِ مسکیٖنس پٮ۪ٹھ خرٕچ کران چھِو، کٲنٛسہِ مسکیٖنس، کٲنٛسہِ محتاجس پٮ۪ٹھ خرٕچ کران چھِو۔ ودینار انفقتہ علی اہلک، مگر بیٛاکھ دینار گٔے سۄ، یۄس تُہۍ پننِس عیالس پٮ۪ٹھ چھِو خرٕچ کران۔ بے شک۔ کس پٮ۪ٹھ؟ عیال، عیالس منٛز چھِ خاندارنۍ تہِ یِوان، عیالس منٛز چھِ۔ یہِ چھِ فرمووُکھ، الخلق عیال اللہ، یہِ کائنات چھِ خۄداے سُنٛد عیال۔ یہِ کائنات چھُ، ؤنِو سٲری۔ اللہ رسول پاک فرمووُکھ، 1 دینار چھُو تُہۍ کران رضایہِ اللہ خرٕچ، بیٛاکھ چھُو دِوان کٲنٛسہِ مسکیٖنس، بیٛاکھ چھُو کران أمِس نوکرس پٮ۪ٹھ، غلامس پٮ۪ٹھ خرٕچ، بیٛاکھ چھُو کران کٲنٛسہِ مسکیٖنس پٮ۪ٹھ، بیٛاکھ چھُو غلامس پٮ۪ٹھ کران، بیٛاکھ چھُو کران پننِس عیالس پٮ۪ٹھ۔ مگر أعظمها أجرا الذي أنفقته على أهلك۔ فرمووُکھ، ساروٕے یِمو دینارو منٛز یِم ژٕ خرٕچ کران چھُکھ، ساروٕے منٛز میلی ژےٚ أتھۍ رۄپیہِ زیادٕ اجر خرٕچ کرنس، یتھ ژٕ عیالس پٮ۪ٹھ خرٕچ۔ سبحان اللہ۔ ہے ؤنِو سا، ہے ؤنِو سا، مسکیٖنس پٮ۪ٹھ تہِ کوٚرُتھ، غلامس پٮ۪ٹھ تہِ کوٚرُتھ، خۄداے سٕنٛدِ رضا خٲطرٕ تہِ کوٚرُتھ خرٕچ رۄپے، یہِ دینار، مگر ساروٕے منٛز میلیووُے ژےٚ بہتریٖن اجر تٔتھۍ رۄپیہِ خرٕچ کرنس۔ سبحان اللہ۔ رسول اکرم۔ اوے درٛاو شخصا اکھ نیٚبٕرۍ کِنۍ، جلوٕ گر چھُ رسول اکرم۔ یہِ چھُ سٲری مدیٖنس۔ اتہِ آو اکھ صحابہ اکھ، مگر گرمی ہٕنٛز تٔپِش چھِ بڑٕ خطرناک۔ ہاں؟ ییٚلہِ اندر ژاو، دوٚپُن، یا رسول اللہ، یپٲرۍ درٛاو شخصا اکھ اَڈٕ وٲنۍ۔ دوٚپُن، نہ حظ، سیٚکھ چھِ واریاہ تٔژ، ہیٚرِ چھُ آفتاب تہِ سٮ۪ٹھاہ تیز۔ نہ حظ، یہِ کِتھ پٲٹھۍ وٕنکیٚن پکان؟ أمِس میلیا کانٛہہ ثواب؟ فرمٲونکھ، ؤلِو سا، بوٗزِو میٛانیو یارو، میٛانیو صحابو۔ اہن حظ، تاجہِ نبی کیٛاہ فرمووُکھ؟ یہِ درٛاو گرِ، اگر یہِ عیال خٲطرٕ اوس درٛامُت کینٛہہ رِزق، حلال رِزق کماونہٕ خٲطرٕ، یوٚتام یہِ اتھ منٛز روزِ، توٚتام دی أمِس مُجاہِد سُنٛد ثواب پروردگار۔ اگر یہِ موٗد، أمِس میلہِ شہادتُک درجہٕ دِیہِ ذاتِ پاکہِ حضرت۔ سبحان اللہ، سبحان اللہ۔ اگر یہِ اتھ حالتس منٛز موٗد، یہِ درٛاو حلال کمٲے کماونہٕ خٲطرٕ، کمہِ خٲطرٕ؟ پننہِ آیہِ۔ لہذا یِم چیٖز چھِ ضروٗری۔ تہٕ ٲخری کتھ بوٗزِو، یہِ چھُ طویل موضوع اکھ، سبحان اللہ۔ اور امہِ پتہٕ فرمووُکھ کہِ گرٕ واجہِ پٮ۪ٹھ گژھِ نہٕ اکھ انسان بخیل لاگُن، بخل گژھِ نہٕ کرُن کینٛہہ۔ کیازِ یہِ خاتوٗن اکھ آیہِ در خدمت رسول اکرم صلی اللہ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ خاندار، ہاں، مےٚ حظ چھُ خاندار، مگر سُہ حظ چھُ بخیل، سُہ چھُ بخیل، ہاں، سُہ چھُ کنجوس۔ ییٚتہِ چھُوا سٲری؟ ادٕ حظ وجہ کیٛاہ ہے خاتوٗن؟ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، بہٕ والہٕ ہا بانہٕ اوٹ ماننہٕ خٲطرٕ، سُہ چھُنہٕ دِوان۔ بہٕ والہٕ ہا بانہٕ اوٹ ماننہٕ خٲطرٕ، سُہ حظ چھُ بخیل۔ سُہ دَپان، خبر بٔرِتھ ما یی، یَتھ ما گژھِ یِتھ پٲٹھۍ دیُن چھُم نہٕ۔ آے میٛانہِ خۄدایہِ۔ ہاں؟ اہن حظ، وۄنۍ؟ دوٚپُن، بہٕ حظ چھَس گَرِ کینٛہہ کٲم یَژھان کَرٕنۍ۔ بہٕ چھُس دَپان، کینٛہہ زینہٕ ہا عیالَس لاگ۔ سُہ نہ حظ چھُنہٕ اَتھ منٛز تہِ سپورٹ کَران کینٛہہ، سادٮ۪ن وادٮ۪ن کینٛہہ۔ فرمٲونَس، نیر، کر گُزر تٔتھۍ گَرَس منٛز۔ اہن حظ، ٹاٹھہِ نبی وۄنۍ۔ فرمٲونَس، نیر ژٕ سونٛچ، چانہِ خٲطرٕ چھُ جنت، مگر تٔمِس خاندارَس ؤنۍ زِ چانہِ خٲطرٕ چھُ جہنم تھوٚومُت تیار ذاتِ پاکہِ حضرت اللہ۔ لہذا گژھِ نہٕ اکھ انسان گرٕ واجہِ پٮ۪ٹھ بخیل آسُن کینٛہہ، ظٲلم آسُن کینٛہہ، بدتمیز آسُن کینٛہہ۔ نہ، نہ، أمۍ سُنٛد کردار گژھِ آسُن تِمٕے، یِم أمِس دِتۍ رسول اکرم صلی اللہ علیہ وسلم۔ تَمیُک بوٗزِو یہِ ٲخری حدیث مبارک تہٕ بہٕ گژھٕ رخصت۔ عن عائشة صدیقہ رضی اللہ عنہا، یِم چھِ روایت کران، قالت قال رسول اللہ صلی اللہ علیہ وسلم، عائشہ صدیقہ روایت کران، رسول اللہ صلی اللہ علیہ وسلم فرمو، یِمو فرمو، اے عائشہ، اے عائشہ رضی اللہ عنہا، إني لأعلم، دوٚپُکھ، أسۍ چھِ زانان۔ ووٚنُکھ پننہِ گرٕ واجہِ، ازواج مطہراتو منٛز ٲس عائشہ صدیقہ رضی اللہ عنہا، نبی پاک فرموو، اے عائشہ، إني لأعلم، أسۍ چھِ زانان۔ اہن حظ یا رسول اللہ، کیٛاہ؟ دوٚپُن، إذا كنت عني راضية وإذا كنت علي غضبان۔ أسۍ چھِ زانان ییٚلہِ تُہۍ اَسہِ رٲضۍ چھِو آسان، أسۍ چھِ زانان ییٚلہِ تُہۍ اَسہِ چھِو ناراض۔ یہِ کٔمۍ ووٚن؟ رسول کریٖمن۔ کس ووٚنُن صلی اللہ علیہ وسلم؟ عائشہ صدیقس، کٲشِر پٲٹھۍ پننہِ گرٕ واجہِ۔ دوٚپُس، اَسہِ چھُ تَمہِ ساتہٕ تہِ فِکرِ تران ییٚلہِ تُہۍ اَسہِ چھِو رٲضۍ آسان۔ نبی دَپہِ ہے، بہٕ چھُس نبی، مےٚ کتھ چھِ؟ نبی دَپہِ ہے، بہٕ چھُس نبی، مےٚ کتھ چھِ خانٛدٲری رٲضۍ تھاوٕنۍ؟ أسۍ چھِ تَمہِ ساتہٕ تہِ زانان، ییٚمہِ ساتہٕ تُہۍ اَسہِ رٲضۍ چھِو آسان۔ أسۍ چھِ سُہ تہِ زانان، ییٚمہِ ساتہٕ تُہۍ اَسہِ ناراض چھِو آسان۔ اہن حظ یا رسول اللہ، کِتھ پٲٹھۍ؟ دوٚپُن، فقلت من أين تعرف ذلك؟ ہاں؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ چھِو زانان؟ کِتھ پٲٹھۍ چھِو زانان؟ دوٚپُن، فقال إذ كنت عني راضية فإنك تقولين لا ورب محمد صلی اللہ علیہ وسلم۔ فرموون، عائشہ، ییٚلہِ تُہۍ اَسہِ رٲضۍ چھِو آسان، تَمہِ ساتہٕ چھِو تُہۍ دَپان، محمد سٕنٛدِس خۄداے سُنٛد قسم۔ سبحان اللہ، سبحان اللہ۔ ییٚلہِ تُہۍ اَسہِ رٲضۍ چھِو آسان، تَمہِ ساتہٕ چھِو دَپان، محمد سٕنٛدِس خۄداے سُنٛد قسم۔ وإذا كنت علي غضبان قلت لا ورب إبراهيم۔ ییٚلہِ تُہۍ اَسہِ ناراض چھِو آسان، تَمہِ ساتہٕ چھِو تُہۍ دَپان، ابراہیم سٕنٛدِس خۄداے سُنٛد قسم۔ لقلت أجل والله يا رسول الله۔ دوٚپنس، اہن حظ یا رسول اللہ، ووٚنمے حظ زُو۔ عائشہ چھِ دپان، اہن حظ پوٚز حظ چھُ، ما أهجر إلا اسمك۔ اہن حظ بس ناوٕے یوت چھَس بہٕ تَمہِ ساتہٕ کران چینج۔ ییٚمہِ ساتہٕ بہٕ رٲضۍ آسہٕ، تَمہِ ساتہٕ چھُس بہٕ دپان، محمد سٕنٛدِس خداے سُنٛد قسم۔ ییٚلہِ کینٛہہ ناراضگی آسٮ۪م، تَمہِ ساتہٕ چھُس دپان، ابراہیم سٕنٛدِس خداے سُنٛد قسم۔ لہذا میانیو جوانو، ییٚمہِ آیہِ گرواجہِ ہٕنٛدِ حق چھِ، خاندار سٕنٛدِ حق چھِ خاندارنہِ، امہِ آیہِ چھِ گرواجہِ ہٕنٛدِ حق تہِ کس پٮ۪ٹھ؟ خاندارس پٮ۪ٹھ۔ تۄہہِ آسہِ پتہ، حضرت رسول اکرم صلی اللہ علیہ وسلم گۄڈٕنِچ ازواج مطہرہ، تِم گۄڈٕنِچ خاندارنہِ، تٔمِس اوس ناو حضرت خدیجہ۔ اور نبی رحمت ٲسۍ 25 وُہٕرۍ، حضرت خدیجہ ٲس 40 وُہٕرۍ۔ یِم چھِ یاران کتھ۔ اور فرماوان چھِ روایت دان، توٲریٖخ دان، ییٚلہِ حضرت خدیجہ الکبریٰ رضی اللہ عنہا انتقال پر ملال کوٚر، اللہ اکبر، نبی صلی اللہ علیہ وسلم سٮ۪ٹھاہ یہِ ٹٲٹھ، اللہ اکبر، اللہ اکبر۔ اور امہِ پتہٕ ٲسۍ ہر ؤری نبی رحمت أمِس حضرت خدیجہ الکبریٰ سٕنٛزن یِمن سہیلیت، أمۍ سٕنٛزن یَسن دعوت دِوان، کٹہٕ ہنا یا کینٛہہ جانور ٲسۍ ماران، پتہٕ ٲسۍ یِمن حضرت خدیجہ الکبریٰ سٕنٛزن یِمن یَسن سال کران تہٕ پتہٕ ٲسۍ گرٕ نِوان دعوتس، یِمن ٲسۍ کھیاوان تہٕ چاوان۔ لہذا یِم چیٖز چھِ ضروٗری، یِمن چیٖزن پٮ۪ٹھ گژھِ اَسہِ سٮ۪ٹھاہ عمل کرٕنۍ۔ اور خاص کر یَتھ منٛز چھِ أسۍ الحمدللہ علماء کرام زیادٕ گژھِ وٕنکیٚن یِمنٕے چیٖزن کُن، معاشرس کُن زور دیُن۔ سُہ کیٛاہ کرِ حُبِ نبی دعویٰ؟ ییٚمِس نہٕ پتہ آسہِ کلامِ نبی کیٛاہ چھُ، کردارِ نبی کیٛاہ چھُ۔ ییٚلہِ مےٚ دِل میں یہِ ٲس، بہٕ کیٛاہ وَنہٕ، بہٕ چھُس عاشقِ رسول اکرم۔ اللہ تعالیٰ کٔرِنۍ اَسہِ وَننہٕ بوزنہٕ کھۄتہٕ دِیِن عمل کرنُک توفیق۔